والصلاة والسلام على من لا نبي بعده. قال الله جل وعلا: يوم تقلب وجوههم في النار يقولون يا ليتنا أطعنا الله وأطعنا الرسول وقالوا ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه. آمين يا رب العالمين. محترم برادران، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سٕنٛدِ شُکرٕ سۭتۍ، تٔمۍ سٕنٛدِ کرمہٕ سۭتۍ تہٕ فضلہٕ سۭتۍ، تٔمۍ سُنٛد شُکُر چھُ کہِ أسۍ وٲتۍ سورہ احزاب کِس ٲخرس پٮ۪ٹھ، الحمدللہ۔ تہٕ بہٕ کرٕ مختصر نا اعادٕ، یُس زن پٔتمہِ لٹہِ پریو اَسہِ، کہِ اللہ تعالیٰ کیٛاہ چھُ یِمن مُنافِقن، یِم زن کٹر مُنافِق آسن، یِم زن مُرجِف زن اللہ تعالیٰ ہن استعمال کوٚر، لفظ استعمال، یعنی یِم زن تِژھ افواہ پھٲلاون وٲلۍ آسن، ییٚمہِ سۭتۍ زن متزلزل گژھان چھُ انسان، یعنی تھر تھر چھس وۄتھان، یِژھ اپُز افواہ پھٲلاون وٲلۍ مُنافِق، یعنی یِم زن ٹٲٹھِس نبی علیہ الصلوۃ والسلام تہٕ مُسلمانن مُتعلق ٲسۍ یِژھ افواہ پھٲلاوان کہِ یِم باقٕے مُسلمان، سادٕ لوح مُسلمان تِم خبرٕ بوزان ٲسۍ، تِمن ٲس تۭر پھٹان تَمہِ سۭتۍ، تِمن ٲس بِچارن تَمہِ سۭتۍ حالت خراب گژھان۔ تہٕ بہرحال، تِمن مُتعلق یِتھ کٔنۍ اللہ تعالیٰ چھُ فرماوان ٹٲٹھِس نبی صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حظ دِمو تۄہہِ یِمن پٮ۪ٹھ پوٗرٕ پوٗرٕ طاقت بخشو، تہٕ تُہۍ ژھٕنِو یِم پتہٕ روزن یِم، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِس مجاورتس منٛز، یعنی تُہنٛدِ ہمسایگی منٛز۔ تۄہہِ سۭتۍ ہٮ۪کن نہٕ یِم پتہٕ زیادٕ روٗزِتھ کینٛہہ، کیازِ کہِ یِمن مۄکلیو time, their time will be over۔ تہٕ تُہۍ کٔڑِوکھ یِم مدینہ شریف منٛزٕ، سوائے چند ایک روزن، تِم تہِ روزن نہٕ پتہٕ زیادٕ ٹایمس کینٛہہ۔ قۄدرتی ییٚلہِ نہٕ تِمن برادری بٲے پنٕنۍ روٗدۍ کینٛہہ، تِم تہِ ترٛاوَن مدینہ شریف پتہٕ عنقریبٕے۔ تہٕ اللہ تعالیٰ چھُ فرماوان، یِم چھِ ملعونین، یِم چھِ لعنتی۔ أينما ثقفوا أخذوا وقتلوا تقتيلا۔ ییٚتہِ مُنافِق، ییٚتٮ۪تھ تہِ تُہۍ رٔٹِوکھ یا رسول اللہ صلی اللہ علیہ وسلم، جہاں پر بھی وہ پایا جائے، ان کو پکڑا جائے گا اور قتل کیا جائے گا ٹکڑے ٹکڑے۔ یہِ کوٚر مےٚ عرض، قتلوا تقتيلا۔ یہِ چھُ قتلوا تقتيلا گوٚو ٹُکرٕ ٹُکرٕ کرٕنۍ، یعنی ییٖتیٛاہ بٔڑۍ گُناہ گار ٲسۍ۔ یِم ٲسۍ کٲفرو کھۄتہٕ زیادٕ شدیٖد نۄقصان دہ مُسلمانن خٲطرٕ، کیازِ کہِ یہِ اوس اکھ چھُپِتھ، آستین کا سانپ بوٗزِو، چھُپِتھ دُشمن۔ ہُم ٲسۍ اوپن، یِم ٲسۍ بڑٕ چھُپِتھ دُشمن، یِمو چھُ زبردست نۄقصان واتنومُت۔ تَوٕ کِنۍ وٕچھِو تُہۍ، اللہ تعالیٰ سُنٛد قہر تہِ چھُ یِمن پٮ۪ٹھ بڑٕ خطرناک۔ تہٕ بہرحال، یہِ تہِ زانیو أسۍ پٔتۍ پٲٹھۍ کہِ اللہ تعالیٰ چھُ فرمان، یی چھُ اللہ تعالیٰ سُنٛد طریٖقہٕ روٗدمُت تِمن سۭتۍ، یِم زن تۄہہِ برٛونٛہہ گُزریو۔ یاد تھٲیِو یا رسول اللہ صلی اللہ علیہ وسلم یہِ کتھ کہِ اللہ تعالیٰ سُنٛد طریٖقہٕ چھُنہٕ بدلان کینٛہہ۔ یہِ زانیو أسۍ تَتٮ۪تھ کہِ یوٚتَتھ تام نسخُک تعلق چھُ، یعنی ایبروگیشن، نسخ، منسوخ گژھُن کانٛہہ چیٖز، سُہ چھُ احکاماتن منٛز آسان۔ ییٚتٮ۪تھ اللہ تعالیٰ ہن کانٛہہ حُکُم دیُت، کانٛہہ چیٖز کرنُک یا نہ کرنُک، تَتٮ۪تھ ہیٚکہِ سُہ گٔژھِتھ۔ مُختٔلِف شریعتن منٛز مُختٔلِف چیٖز ہٮ۪کن منسوخ گٔژھِتھ تہٕ مُختٔلِف چیٖز کرن تِمن رِپلیس۔ مگر یوٚتَتھ تام کیٛاہ اخبارن، یعنی خبرن ہُنٛد تعلق چھُ آسان، یا کیٛاہ چھُ اَتھ ناو، ٹٲٹھِس، یہِ زِ اللہ تعالیٰ سُنٛد افعال، سپیشلی یا کٲنٛسہِ ہٕنٛدۍ تہِ افعال، تِمن منٛز ہیٚکہِ نہٕ نسخ گٔژھِتھ کینٛہہ۔ جس نے کوئی کام کیا تو کیا، تَتھ منٛز کیٛاہ منسوخ کرِ سُہ یا تَتھ منٛز کیٛاہ تبدیٖل کرِ سُہ۔ یِتھَے کٔنۍ اگر کانٛہہ خبر دِژ اَسہِ، کانٛہہ انفارمیشن دِژ کٲنٛسہِ ہٕنٛز سیٖرتس مُتعلق یا جنرل خبر، اس میں بھی کوئی نسخ وغیرہ ہوتا نہیں۔ تہٕ اللہ تعالیٰ چھُ ییٚتٮ۪تھ اَسہِ خبر دِوان، اللہ تعالیٰ چھِ خبر دِوان پنٕنۍ کہِ رۄبِ پاک سُنٛد چھُ سُنت طریٖقہٕ یہِ، یعنی اس کے کام کرنے کا طریقہ یہ ہے کہِ سُہ گژھِ نہٕ چینج کینٛہہ۔ تہٕ کٲم کرنہٕ کِس طریٖقس منٛز چھِنہٕ ناسِخ و منسوٗخُک کٕہٕنۍ تہِ عمل دخل۔ ناسِخ و منسوٗخُک اگر ایپلیکیشن چھُ، اگر تَمیُک عمل چھُ، سُہ چھُ ہُتھٮ۪تھ احکاماتن منٛز۔ بہرحال، تہٕ پتہٕ چھُ اللہ تعالیٰ قیامتس کُن نِوان، یا رسول صلی اللہ علیہ وسلم، یِمو چھُ پرٛژھان تۄہہِ قیامت کِس دۄہ کِس بارس منٛز، قل انما علمها عند الله، تُہۍ فرمٲیِو، تَمیُک علم چھُنہٕ مےٚ نِش تہِ کِہیٖنۍ، کسی کے پاس بھی نہیں، لا يجليها وقتها الا هو، یُس زن دوٚیمہِ جایہِ تہِ چھُ۔ تَمیُک وقت چھُنہٕ اللہ تعالیٰ ہن کٲنٛسہِ تہِ تھٲومٕژ خبر، سوائے چھُ رۄبِ پاک زانان پانہٕ۔ تی چھُ ییٚتہِ تہِ اللہ تعالیٰ فرمان، قل انما علمها عند الله، تَمیُک علم چھُنہٕ اللہ تعالیٰ ہس باز بیٚیہِ کٲنٛسہِ تہِ، صرف رۄبِ پاکس نِش۔ وما يدريك لعل الساعة تكون قريبا۔ بیٚیہِ کیٛاہ چھےٚ تۄہہِ خبر یا رسول صلی اللہ علیہ وسلم، مُمکِن چھُ سۄ قیامتٕچ گٔر آسہِ قریٖب۔ یہِ زَن مےٚ عرض کوٚر پٔتمہِ لٹہِ، یہِ چھُ سانہِ خٲطرٕ اکھ خوف، خطرناک خوف، کہِ اللہ تعالیٰ ہن چھُ ٹایم اَمیُک چھُپٲوِتھ تھوٚومُت قیامت۔ یعنی اگر اللہ تعالیٰ آسہِ فرمایہِ ہتہِ ؤہرۍ یِیہِ قیامت، we would be at relax، أسۍ آسو آرام سان پَرو، ہے وَلہٕ 100 ؤری، وُنہِ آسہِ واریاہ، یا 10 ؤری، ہے وَلہٕ وُنہِ آسہِ 10 ؤری، ییٚلہِ 10 ؤری نزدیٖک واتن، اَتی وٕچھو۔ مگر اللہ تعالیٰ ہن تھوٚو یہِ کھٔٹِتھ، یعنی یہِ ہیٚکہِ اینی ٹایم، تكون قريبا، اینی ٹایم ہیٚکہِ یہِ، یعنی یہِ آسہِ واریاہ قریٖب، آپ کو پتہ بھی نہیں ہوگی۔ سو یہِ چھُ سانہِ خٲطرٕ اکھ خوف، اکھ وہم، اکھ ڈر خطرناک کہ آپ قیامت کا ڈیٹ پوچھ رہے ہیں، حالانکہ قیامت کبھی بھی آ سکتی ہے۔ بہٕ دَپو نہٕ تۄہہِ 100 ؤری، بہٕ دَپو نہٕ تۄہہِ 10 ؤری، بہٕ دَپو نہٕ 1000، بہٕ دَپہٕ نہٕ 2000، it can be any time۔ سو تَوٕ کِنۍ یہِ چھُ اکھ زیادٕ پَہَن خوف اَتھ منٛز، یہِ وقت کھٔٹِتھ تھاونَس منٛز۔ بہرحال، تہٕ تَمہِ پَتہٕ زٲنِو أسۍ یہِ تہِ کہِ اللہ تعالیٰ چھُ فرماوان، اللہ تعالیٰ سٕنٛز لعنت چھِ کٲفرَن پٮ۪ٹھ۔ بیٚیہِ چھُ اللہ تعالیٰ ہَن تیار تھوٚومُت تِمَن خٲطرٕ اکھ، نہ یہِ، بڑٕ وُہوُن عذاب، سعیرا، وُہوُن عذاب۔ یعنی تیار چھُن آلریڈی تھوٚومُت۔ یہِ تہِ کریو مےٚ عرض کہِ بقول امام رازی رحمہ اللہ، اعد، یعنی تیار چھُن آلریڈی تھوٚومُت۔ یہِ ہسا چھُ کہِ اتھ منٛز گژھِ نہٕ تبدیٖلی کینٛہہ، نہ یی اتھ منٛز یی نہٕ چینج کانٛہہ۔ اللہ تعالیٰ کرِ نہٕ یہِ منسوٗخ تہِ کینٛہہ، کیازِ کہِ یہِ چھُ آلریڈی اللہ تعالیٰ ہن تیار تھوٚومُت، یہِ چھُ پاسٹ ٹینس، پاسٹ ٹینس یعنی آلریڈی ریڈی۔ یہِ چھُنہٕ، مےٚ چھُنہٕ ریڈی چھُنہٕ کرُن کینٛہہ، یا مےٚ چھُنہٕ کٲنٛسہِ حُکُم دیُن کہِ ژٕ کر ریڈی، نہ، وہ آلریڈی ریڈی ہے، that is already ready۔ تَتھ گژھِ نہٕ وۄنۍ کِہیٖنۍ، سُہ چھُ ریڈی، مۄکلیو۔ یعنی یِتھ کٔنۍ أسۍ دَپو کٲنٛسہِ، أسۍ کَرو وازوان تہٕ پَتہٕ دَپہِ کانٛہہ، ہے بہٕ نہ یِمَے نہٕ کینٛہہ، ژےٚ کیٛاہ گوٚو یارٕ؟ یہ آلریڈی وازوان چھُ تیار گوٚمُت، یہِ کُس کھیٚیہِ؟ یہ تو تیار ہے، تم کو آنا پڑے گا اور کھانا پڑے گا۔ تِژھٕے کَتھا بوٗزتو کم و بیش تِمنٕے لاینزن پٮ۪ٹھ یِتھ کٔنۍ اللہ تعالیٰ ہن چھُ عذاب تیار تھوٚومُت آلریڈی۔ اَتھ چھَنہٕ تیار کرنٕچ ضروٗرت کینٛہہ، it's already ready۔ خالدین فیہا ابدا، یِم کٲفِر روزن ہمیشہِ ہمیشہِ تَتھ وُہوٕنِس نارَس منٛز، لا یجدون ولیا ولا نصیرا، نہ لَبَن یِم تَتھ منٛز کانٛہہ پَنُن پُشت پناہ، یُس زَن یِہٕنٛز سُفٲرِش کَرِ۔ پُشت پناہ گوٚو یعنی یُس نا بِچار، یُس حظ تیُتھ دوستا آسہِ، یُس زَن تیُتھ قریٖبی دوست آسہِ، یُس، یہِ حظ یہِ کیٛاہ چھُ اَتھ ناو، سُفٲرِش کَران چھُ، ہے أمِس کٔرۍتو یِتھ کٔنۍ، أمِس کٔرۍتو ہُتھ کٔنۍ۔ ہاں، یعنی سُہ یی ہے عذابَس منٛز تخفیٖف کرنہٕ خٲطرٕ کانٛہہ، یِہٕنٛز سُفٲرِش کرنہٕ خٲطرٕ، ایسا کوئی پُشت پناہ دوست نہیں ہے ان کا، کوئی بھی دوست۔ ولا نصیرا، نہ لَبَن یِم تَتہِ نارِ جہنمس کانٛہہ مددگارٕے، یُس زَن یِہٕنٛدِس عذابَس دوٗر کرِ۔ یا رب، استغفر اللہ۔ وۄنۍ چھُ أزکہِ آیتہِ منٛز، یۄس زَن 68مِم آیت چھِ، اَتھ منٛز اللہ تعالیٰ فرماوان، یوم تقلب وجوہہم فی النار۔ سُہ دۄہ، یعنی قیامت کٮ۪ن تہِ جہنم کٮ۪ن دۄہن منٛز، تقلب وجوہہم فی النار، یِہِنٛدۍ بٕتھۍ یِن پھیرنہٕ نارِ جہنمس منٛز۔ قلب یقلب تقلیب، تقلیب چھِ دَپان پھیرنس۔ قلب چھُ درٛامُت تَمی منٛز، کیازِ کہِ دِل چھُنہٕ سون أکسٕے ڈنجہِ بیٚہوان کینٛہہ۔ یہِ چھُ آسان گرا أکِس ڈنجہِ، گرا دوٚیمہِ، گرا خۄش، گرا مغموم، گرا کینٛہہ، گرا کینٛہہ، گرا حزیٖن، گرا انتہٲیی خوشی، ایکسٹیسی آسان۔ سو تَوَے چھِ اَتھ قلب دَپان، کیازِ کہِ یہِ چھُنہٕ أکسٕے ڈنجہِ بیٚہوان کینٛہہ۔ تہٕ تَمی یہِ چھُ ییٚتٮ۪تھ چھُ تی یوم تقلب، یعنی پھِرنہٕ یِن، وجوہہم فی النار، اس دن ان کے چہرے آگ میں پھیرے جائیں گے۔ بقول امام زمخشری رحمہ اللہ، تِم فرماوان، یہِ ہسا چھِ مثال چھِ اَمِچ یِتھ کٔنۍ، یِتھ کٔنۍ ٹھوٗل چھِ أسۍ تھاوان گرٛٮ۪کنہٕ خٲطرٕ آبَس منٛز، تَتھ کیٛاہ چھُ گژھان؟ سُہ چھُنہ گرٛۄتہٕ گرٛۄتہٕ کران، أتھۍ منٛز چھُ آسان ٹھوٗل یِوان دٔچھِنۍ کھووٕرۍ ٹھاسنہٕ، سُہ چھُ یِوان تَتھ پٔتلَس ؤتلَس منٛز یہِ ٹھاسنہٕ، ہُپٲرۍ تہِ لَبہِ، یَپٲرۍ تہِ لَبہِ، أتی چھِ لَرٕ کھٮ۪وان، تَلُک پٮ۪ٹھ گژھان، دٔچھِنۍ کھووٕرۍ گژھان۔ ایگزیکٹلی گژھِ یِمَن جہنمِیَن نارِ جہنمَس منٛز بٕتھِس تہِ۔ تِم یِن پھیرنہٕ، اَکہِ طرفہٕ مۄکلہِ سِکِن، دوٚیمہِ طرفہٕ یِن تِم پھیرنہٕ۔ یِتھ کٔنۍ اَتھ چھُ بیٛاکھ مُفسِر دِوان مِثال، بوٗزتو، أسۍ چھِنہٕ تھاوان یہِ حظ یہِ بٕزنہٕ خٲطرٕ ماز، یَتھ حظ باربِکیو خٲطرٕ نہ، یُتھُے سُہ اَکہِ سایڈٕ چھُ گژھان، أسۍ چھِ تَتھ پھِران دوٚیمہِ سایڈٕ تھاوان۔ ایگزیکٹلی کران یِمن نارِ جہنم کٮ۪ن، یہِ حظ یہِ باشندن تہِ اللہ تعالیٰ چھُ۔ ییٚلہِ تِمن یہِ عذاب یی کرنہٕ، تِم دَپن، یقولون، تِم دَپن، تِم دِن کرٛٮ۪کھ، یا لیتنا، اے کاش، اطعنا اللہ و اطعنا الرسول، یا رب، یا رب، عفو۔ اے کاش، اَسہِ آسہِ ہا اطاعت کٔرمٕژ اللہ تعالیٰ سٕنٛز تہٕ اَسہِ آسہِ ہا اطاعت کٔرمٕژ ٹٲٹھِس رسول سٕنٛز صلی اللہ علیہ وسلم۔ اوہو، یہِ کِژھ کَتھ چھِ واللہ، یہِ کِژھ خطیٖر کَتھ چھِ کہِ تَمہِ وقتہٕ چھُ تِمَن یہِ احساس گژھان کہِ اَسہِ ہا کوٚر یارٕ بلنڈر، اَسہِ ہا ٲسۍ فلٲنۍ سُنٛد مانان، أسۍ ٲسۍ ABC یَس پَتہٕ پَتہٕ پَکان، أسۍ ٲسۍ پنٛنٮ۪ن آبا و اجدادَن پَتہٕ پَتہٕ پَکان، أسۍ ٲسۍ پنٛنٮ۪ن خرافٲتی عقایدَن، پنٛنٮ۪ن خرافٲتی رسوٗماتَن پَتہٕ پَتہٕ پَکان، پنٛنہِ برادٔری پَتہٕ پَتہٕ پَکان، پننٮ۪ن اولادن تہٕ پننِس نفسس پتہٕ پتہٕ پکان۔ آز ہا گٔے دربدر تہٕ خوار۔ آج ہم بالکل ذلیل و خوار ہو رہے، نارِ جہنم کے عذاب میں ہمارے چہرے کو موڑا جا رہا ہے۔ أسۍ چھِ ٹھوٗلٕکۍ پٲٹھۍ یِوان اورٕ یورٕ تہٕ یورٕ اورٕ کرنہٕ۔ زن چھُ گرٛٮ۪کہٕ ؤنِس آبس منٛز ٹھوٗل۔ کاش اَسہِ آسہِ ہا اللہ تعالیٰ سٕنٛز اطاعت کٔرمٕژ، بیٚیہِ آسہِ ہا ٹیٹھِس رسول سُنٛد صلی اللہ علیہ وسلم اطاعت کٔرمٕژ۔ وقالوا، اللہ تعالیٰ فرماوان، بیٚیہِ ہسا دَپان تِم تَمہِ وقتہٕ، یعنی افسوس کران، ربنا، اے سانہِ رۄبا۔ یعنی یِم کران، this is a confession، یہِ چھُ اقرارِ جُرم، اے سانہِ رۄبا، انا اطعنا، بے شک کٔرٕے اَسہِ اطاعت، سادتنا و کبراءنا، سانٮ۪ن لیڈرن ہٕنٛز تہٕ سانٮ۪ن بڑٮ۪ن ہٕنٛز۔ سادہ، اَمیُک سنگیولر چھُ سید، سید گوٚو لیڈر، کبرا، اَمیُک سنگیولر چھُ کبیر، یعنی بڑے۔ ہم نے اپنے بڑوں کی اطاعت کی، یِم زن سٲنۍ بٔڑۍ ٲسۍ، سٲنۍ یعنی سانہِ سوسایٹی ہٕنٛدۍ بٔڑۍ ٲسۍ، سٲنۍ لیڈر حضرات ٲسۍ، سٲنۍ پریزیڈنٹ حضرات ٲسۍ، سٲنۍ MLA حضرات ٲسۍ، سٲنۍ ABC حضرات ٲسۍ، نا کانٛہہ تہِ لیڈر، ہم تو ان کی اطاعت کرتے رہے۔ تِم ٲسۍ اَسہِ دَپان، یِتھ کٔنۍ کر، یِتھ کٔنۍ کٔرِو، أسۍ ٲسۍ کران، فلٲنۍ چیٖز کٔرِو، أسۍ ٲسۍ کران۔ فاضلونا السبیلا، یا اللہ، أسۍ ہا کٔری، اَسہِ ہا راونٲوٕے تِمٕے وَتھ۔ اضلونا، انہوں نے ہمیں گمراہ کیا، السبیلا، رستے سے، یعنی تِموٕے راونٲو أسۍ وَتھ۔ اے سانہِ رۄبا، اَسہِ ہا کٔرٕے اطاعت کٕہٕنٛز؟ یِم سٲنۍ لیڈر ٲسۍ، یِم سٲنۍ زِٹھۍ ٲسۍ، اَسہِ کٔر تِہنٛزٕے اطاعت، اللہ تعالیٰ چٲنۍ اطاعت تہٕ ٹٲٹھِس رسول سٕنٛز اطاعت ترٲوِتھ صلی اللہ علیہ وسلم۔ اَسہِ ہا دِژ تِمنٕے فوقیت ژےٚ تہٕ چٲنِس ٹٲٹھِس رسول سٕنٛزِ اطاعتس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ اَسہِ مون تِہُنٛدُے، اَسہِ گٔے بس دُنیا چھُ سورُے، اَسہِ چھُ أتھۍ منٛز، اَسہِ چھُ أتی گُزر بسر کرٕنۍ۔ مگر حقیٖقت چھِ یی کہِ أسۍ گٔے ذلیل و خوار، فاضلونا السبیلا، انہوں نے ہم کو گمراہ کر کے چھوڑ دیا۔ تِمو راونٲو أسۍ وَتھ۔ اَسہِ ہسا کٔر بٔڑ غلطی، اَسہِ ہسا راے، یِم چھِ سٲنۍ وَتہٕ ہاوَکھ، یِم چھِ سٲنۍ بیٖکن لایٹس، مگر یِمو راونٲو أسۍ وَتھ۔ ربنا، اے سانہِ خۄدایا، چھُ شرارتس منٛز یِم دَپان، ربنا آتهم ضعفین من العذاب والعنهم لعنا کبیرا۔ اے سانہِ رۄبا، یِمن دِ ڈبل عذاب۔ عذاب چھُ اکھ یِمن ٲستی، ایک تو ان کو عذاب، یِم چھِ نارِ جہنمس منٛز ٲستی، یِمن دِ بیٚیہِ مزید تَمہِ پتہٕ عذاب۔ اکھ گوٚو یہِ عذاب ٲستی یُس یِمن چھُ، ان کو اور ڈبل عذاب دیجیے، اس سے بھی ڈبل، یعنی اکھ گوٚو یہِ، بیٚیہِ گوٚو مزید عذاب۔ ان کو تو ہے ہی، یُس از یتھ عذابس منٛز چھِ یِم، تتھ منٛز چھِ ٲستی، تتھ منٛز ما کرُکھ تخفیف کینٛہہ، بلکہِ تتھ منٛز کرُکھ زیادتی، بیٚیہِ دِکھ سانہِ بدلہٕ دِکھ بیٚیہِ مزید عذاب۔ والعنهم لعنا کبیرا، بیٚیہِ کر یِمن پٮ۪ٹھ بٔڑ لعنت۔ لعنہ، یہِ زن مےٚ کوٚر عرض کہِ تمیُک مطلب چھُ طرد، یعنی مطرود، اللہ تعالیٰ سٕنٛدِ دربارِ رحمت نِش دوٗری۔ یعنی اللہ تعالیٰ سٕنٛزِ دربارِ رحمت نِش دوٗری گوٚو جہنم۔ یعنی اللہ تعالیٰ کرِ نہٕ رحم کینٛہہ، گوٚو جہنم بھیجِ۔ گوٚو اللہ تعالیٰ فرمان، یِم کرن اَمہِ وقتہٕ تمنا، کیٛاہ میانہِ خۄدایا، یِمو اَسہِ یہِ وَتھ راونٲو، ژٕ دِ یِمن ڈبل عذاب۔ اکھ چھُ یِمن عذاب ٲستی، یِمن دِ مزید عذاب۔ بیٚیہِ کر یِم کرُکھ بٔڑِس لعنتس منٛز مبتلا، یعنی ان کو اپنی رحمت سے اور ہی زیادہ دور کریو۔ یِم چھِ دوٗر، یِم کرُکھ مزید پننہِ رحمت نِش دوٗر۔ استغفر اللہ، استعین۔ اللہ تعالیٰ محفوظ پننہِ قہرٕ نِش، پننہِ عذابہٕ نِش، نارِ جہنم نِش، پننہِ لعنتہٕ نِش۔ اللہ تعالیٰ کٔرِن فضل۔ بہٕ کرٕ واللہ، بہٕ چھُس آسان بار بار یہِ دعا کران، اللہ تعالیٰ کٔرِن کرم اَسہِ، یِتھ کٔنۍ سیدنا عمر فاروق ٲسۍ فرماوان رضی اللہ تعالیٰ عنہ، کہِ اگر عمر برابر سرابرٕے فارغ گژھِ، یعنی نہ جنتی نہ جہنمی، عمرس خٲطرٕ چھُ کٲفی۔ یہِ گوٚو عمر فاروق رضی اللہ تعالیٰ عنہ۔ کتہِ تِم تہٕ کتہِ أسۍ؟ ہاں؟ اتھ چھُنہٕ مُقابلے کانٛہہ۔ مےٚ چھُ باسان کہِ اگر أسۍ تہِ اصحاب الاعرافٕے منٛز آسو، خۄداے سُنٛد قسم چھُ، سۄ چھِ بٔڑ بچہِ دَچھ، اگر أسۍ تِم بچو۔ یعنی نہ ہورٕے تہٕ نہ یورٕے۔ ہاں؟ جنتُک اوس وۄنۍ، اَسہِ چھُ تسلٲہی، أسۍ گٔژھۍ وۄنۍ بچنی نارِ جہنم نِش۔ ہاں؟ اللہ تعالیٰ کٔرِن فضل، اللہ تعالیٰ رٔچھِن، تھٲیِن محفوٗظ پننہِ عذابہٕ نِش۔ کیٛازِکہِ تٔمۍ سُنٛد عذاب وننہٕ کِنۍ چھُ آسان، it's easy said than done، أسۍ دَپو، مگر it's not easy to tolerate it۔ یہِ چھَنہٕ سہل کَتھ کینٛہہ۔ ہاں؟ فما اصبرهم علی النار۔ ہے، تۄہہِ کوٗتاہ صبر چھُو، تُہۍ کٔرِوا نارِ جہنمس پٮ۪ٹھ صبر؟ یہِ زَن اللہ تعالیٰ طنزیہ دَپان، ہے، یِمن کوٗتاہ صبر چھُ، ان کو میں بولتا ہوں ایسا ہوگا، وہ ہوگا، یہ ہوگا۔ یِم چھِ تَمہِ پَتہٕ تہِ نارِ جہنم، جہنمین ہٕنٛز اعمال کران، یہ جہنم جانے کے لیے ریڈی ہو۔ اللہ تعالیٰ کٔرِن خیر، اللہ تعالیٰ رٔچھِن، تھٲیِن محفوٗظ۔ اللہ تعالیٰ پَتہٕ 68مہِ، 69مہِ آیتہِ منٛز فرماوان، یعنی ییٚمیُک پس منظر چھُ یِوان فرماونہٕ کہِ حضرت زید تہٕ حضرت زینب رضی اللہ تعالیٰ عنہما، تِہُنٛد نکاح تہٕ طلاق، طلاق بیسِکلی۔ یُتھُے تٔمِس حضرت زید رضی اللہ تعالیٰ عنہ ییٚلہِ طلاق دیُت حضرت زینبس، یُس زن زون، حضرت زینب رضی اللہ تعالیٰ عنہا، تِمن سۭتۍ کوٚر ٹٲٹھۍ نبی نکاح صلی اللہ علیہ وسلم۔ تہٕ لُکھ بیٖٹھۍ کینٛہہ یِم مُنافِق ٹایپ آسان چھِ، تِم بیٖٹھۍ شوشہٕ ترٛاونہِ مارکیٹَس منٛز۔ ہے، وٕچھِو ہو، أمۍ ہا کوٚر پننہِ نۄشہِ سۭتۍ نِکاح، خاکم بدہم، نعوذ باللہ۔ کیازِ کہِ زید بن محمد، زید چھُ محمد سُنٛد نیٚچُو، تہٕ قۄدرٔتی زینب گٔے تیٚلہِ أمۍ سٕنٛز نۄش۔ أمۍ ہا کوٚر پننہِ نۄشہِ سۭتۍ نِکاح۔ حالانکہِ قرآنِ پاکس منٛز ییٚتھۍ صوٗرتس منٛز چھُ اللہ تعالیٰ متبنیٰ بناوُن حرام کران صراحتاً۔ یہِ کیُتھ زید کیُتھ نیٚچُو چھُ حضرت علیہ الصلوۃ والسلام ٹٲٹھِس؟ اس کا تو کوئی، تم مردوں میں سے تو کوئی بیٹا ہے ہی نہیں۔ ما کان محمد ابا احد من رجالکم، کسی بھی مرد کا بیٹا نہیں ہے تم میں سے میرا محمد صلی اللہ علیہ وسلم۔ یہِ چھُ رسول اللہ تہٕ بیٚیہِ خاتم النبی۔ یہ تو نہیں ہے۔ بلکہِ تُہۍ کٔرِو اکھ چیٖز، یِم تُہۍ بناوان چھِوکھ، یِم تُہۍ متبنیٰ پنٕنۍ بنٲوِکھ، یہ کرنے سے احتراز کرو، یہِ چھُ حرام۔ تہٕ آیندٕ ان کو اپنے باپو کے نام سے پکارو، یا اگر نہٕ تۄہہِ یِہِنٛدۍ ناو چھُو پَے کِہیٖنۍ، فاخوانکم فی الدین، تیٚلہِ چھِ یِم تُہٕنٛدۍ بٲے۔ نیٚچی ویٚچی نہٕ کینٛہہ۔ پیرنٹیج دینا حرام ہے۔ یہِ اوس وۄنۍ یُس زَن مےٚ عرض کوٚر تَمہِ وقتہٕ، چوٗنٛکہِ یہِ اوس اکھ بوٚڑ بِدعت۔ اَتھ بٔڑِس بِدعتس پھٕٹراونہٕ خٲطرٕ گژھِ ہا بوٚڑ نفر آسُن، یعنی بٔڑ سرجری ٲس کرٕنۍ، اَتھ چلے نہٕ عام سرجن کینٛہہ۔ اس لیے بیٚیہِ بیٛاکھ کَتھ، charity begins at home۔ اللہ تعالیٰ ہن کرنوو اَمہِ بَڑِ بِدعتُک اِزالہٕ بٔڑِس نفرس اَتھِ، پننِسٕے قریٖبی نفرس اَتھِ، ٹٲٹھِس نبیَس اَتھِ صلی اللہ علیہ وسلم۔ یہِ ٲس سٲرٕے اکھ plan, it was under the plan of Allah، کہِ زینب رضی اللہ تعالیٰ عنہَس آو گۄڈٕنیتھ نکاح کرناونہٕ أمِس زیدس سۭتۍ رضی اللہ تعالیٰ عنہ۔ توٚتام تام فرموو نہٕ اللہ تعالیٰ ہن کِہیٖنۍ، یو متبنیٰ بناوُن چھُ حرام کِہیٖنۍ۔ پتہٕ آو اچانک، پتہٕ آو حُکُم دِنہٕ، یو متبنیٰ حرام ہے، اب زید بن محمد نہیں، بلکہ زید بن حارثہ واپس۔ زید بن حارثہ آو واپس پنُن لقب، ناو دِنہٕ۔ پتہٕ آو تٔمِس، تٔمۍ دیُت طلاق حضرت زینبس رضی اللہ تعالیٰ عنہس، تہٕ ٹٲٹھِس نبیَس آو حُکُم دِنہٕ، وۄنۍ کر ژٕ نکاح۔ It was all according to the plan of Allah، کیازِ کہِ اللہ تعالیٰ ہس اوس یہِ بوٚڑ بِدعت پھٕٹراوُن، تہٕ یہِ اوس، اتھ خٲطرٕ گژھِ ہا بوٚڑُے نفر آسُن۔ یہِ چلہِ ہا نہٕ عام نفرٕ سٕنٛدِ ذٔریعہٕ گژھِ ہا نہٕ کینٛہہ۔ So charity begins at home تہِ بوٗزِو، تہٕ حضرت علیہ الصلوۃ والسلام ہٕنٛدِ ذٔریعہٕ آو یہِ پھٕٹراونہٕ۔ مگر مُنافِقن کیٛاہ ہیٚکِو تُہۍ کٔرِتھ؟ تِم چھِ آلویز ٹٲٹھِس نبی سٕنٛدِ وقتہٕ تہِ، آز چھَنہٕ کَتھٕے، آز چھَنہٕ کَتھٕے۔ ان کے منہ آپ، you cannot shut their mouths۔ تہٕ بہرحال تِمو پھولو، ہے وٕچھ، أمۍ ہا کوٚر، کیٛاہ چھُ اَتھ ناو، أمِس سۭتۍ، نۄشہِ سۭتۍ نکاح۔ یہِ اوس بَڑٕ اذیت واتناوان ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم، یہِ کَتھ تہِ۔ سیوٚدُے کَتھا، ہے، کۄس ہا نۄش؟ ہے، سۄ حظ چھِ مےٚ ہُتھ کٔنۍ پۄپھتٕر بیٚنہِ واتان، تٔمِس تہِ اوس وۄنۍ نکاح جٲیِز۔ دوٚیِم کَتھ، کیٛاہ چھُ اَتھ ناو، زید کَتہِ چھُ مےٚ نیٚچُو؟ وہ تو میرا متبنیٰ نیٚچُو، یُس نہٕ شریعتِ رۄبِ، شریعتِ باری تعالیٰ ہَس منٛز جٲیِز چھُ۔ اللہ تعالیٰ ہَن چھُنہٕ سُہ جٲیِز کوٚرمُت، یہِ اوس بوٚڑ بِدعت۔ تہٕ اس لیے سۄ کَتہِ گٔے مےٚ نۄش؟ اچھا، بہرحال، اللہ تعالیٰ ییٚتٮ۪تھ تی مُسلمانَن وۄنۍ یاد پاوان، یا ایھا الذین آمنوا، اے ایمان والیو، اگر پٔزۍ پٲٹھۍ ایمان چھُو، لا تکونوا کالذین آذوا موسیٰ، تِہِنٛدۍ پٲٹھۍ ما بٔنِو، تِمن بنی اسرائیلن ہٕنٛدۍ پٲٹھۍ ما بٔنِو، یِمو زن اذیت واتنٲو موسیٰ ہس علیہ السلام۔ فبرأہ اللہ مما قالوا، اللہ تعالیٰ ہن کوٚر سُہ بری تمہِ نِش یہِ زن تِم دپان ٲسۍ۔ وکان عند اللہ وجیہا، بے شک اوس موسیٰ علیہ السلام اللہ تعالیٰ ہس نزدیٖک قدرٕ وول، یزتہٕ وول، تھزرٕ تہٕ بجرٕ وول۔ وجیہ چھِ دپان تٔمِس یُس زن ذو قدر، یعنی قدرٕ وول آسہِ، یزتہٕ وول آسہِ، تھزر تہٕ بجرٕ وول آسہِ۔ ہے موسیٰ علیہ السلام کلیم اللہ، اللہ اکبر، ییٚمِس سۭتۍ اللہ تعالیٰ ڈائریکٹ کلام اوس کران۔ بیٚیہِ بقولِ علامہ ابن قیم رحمہ اللہ، تِم أکِس جایہِ لیکھان، موسیٰ علیہ السلام ہسا اوس اللہ تعالیٰ ہس یوٗتاہ ٹوٹھ، یوٗتاہ ٹوٹھ کہِ یتحمل عنہ ما لا یتحمل عن غیرہ۔ اللہ تعالیٰ اوس موسیٰ علیہ السلامس نِش تہِ برداشت کران، یہِ زن اللہ تعالیٰ دوٚیمِس برداشت کرِ نہٕ کینٛہہ۔ واریاہ چیٖز چھِ اللہ تعالیٰ ہن موسیٰ علیہ السلامس برداشت کٔرمٕتۍ۔ مثال کے طور پر، اکھ کتھ چھِ علامہ ابن قیم فرمان، سۄ چھِ کتھ سارنٕے اسہِ تہِ پتہ کہِ ییٚلہِ اللہ تعالیٰ ہن پننہِ دستِ مُبارکہٕ سۭتۍ تورات لیکھِتھ دِژ، ٹین کمانڈمنٹس، میون مطلب چھُ، ییٚلہِ کوہِ طورس پٮ۪ٹھ ٲسۍ، تہٕ تٔتی دِژٕن اللہ تعالیٰ ہن دِژ خبر تہِ موسیٰ علیہ السلامس، اے موسیٰ، چٲنۍ قوم ہسا پیٚیہِ فتنس منٛز، یِم لٔگی گوسالہ پرستی کرنہِ، چانہِ لٔجی یِمو گوسالہ گٲو پرستی کرنہِ۔ حضرت موسیٰ علیہ السلامن کھوٚت تتٮ۪تھ بڑٕ غصہٕ، مگر قۄدرتی وُنہِ اوسُکھ نہٕ یہِ زن ٹوٹھ نبی فرمان چھُ حدیث منٛز، الخبر لیس کالمعاینہ، خبر چھنہٕ آسان تِژھٕے کینٛہہ یہِ زن تُہۍ پننیو چشمو وٕچھان چھِو۔ یعنی what you observe، تتھ چھُ آسان بدل ویلیو تتھ نسبتاً یہِ زن تُہۍ بوزان چھِو۔ أسۍ اگر بوزو کُنہِ جایہِ کانٛہہ گوٚو قتل، مُمکِن چھُ اَسہِ گژھِ تھرٕ تھرٕ پھٹہِ، اَسہِ پھیرِ تہِ سَکھ۔ مگر اگر سُہ قتل اَسہِ بٕتھِ کَنۍ، أچھن بٕتھِ کَنۍ گژھِ، it will be different, total different. الخبر لیس کالمعاینہ۔ Information is not same as what you see. اچھا، بہرحال، موسیٰ علیہ السلامس کھوٚت کُس؟ مگر بۄن ؤتھۍ، اچھا، اللہ تعالیٰ یِتھ کٔنۍ فرماوان چھُ، تٔمِس ٲسۍ پٔٹۍ اَتھس کٮ۪تھ، پٔٹۍ ٲسِس اَتھس کٮ۪تھ۔ یِمن پَٹٮ۪ن پٮ۪ٹھ اللہ تعالیٰ ہن پننہِ دستہِ مُبارکہٕ سۭتۍ کیٛاہ قرآن، یہِ حظ یہِ ٹٮ۪ن کمانڈمنٹس لیکھِتھ دِژمٕژ۔ وۄنۍ کیٛاہ، وۄنۍ کوٗتاہ مُقدس اوس سُہ حضرت موسیٰ علیہ السلامس خٲطرٕ؟ سُہ اوس کلس پٮ۪ٹھ تھاوُن مُقدس، سۄ گژھِ نہٕ۔ حضرت اللہ تعالیٰ فرمان، فَأَلْقَى الْأَلْوَاحَ، ییٚلہِ ہسا اورٕ ووٚتھ موسیٰ علیہ السلام بۄن کوہِ طورس دامنس پٮ۪ٹھ، اَتہِ وٕچھُن گوسالہ پرستی کران۔ أمۍ تُلۍ یِم سٲری الواح، یِم زن لوح ٲسۍ، کنہِ پچہِ ٲسۍ، أمۍ نِی تِم دٲرِتھ، زرڑ گٔے تِمن گوٚو ٹُکرٕ، تِم گوٚو ٹوٹ گٔے، یعنی تِم پھٕٹۍ۔ وۄنۍ کیُتھ گژھِ اللہ تعالیٰ ہس غصہٕ یُن؟ علامہ ابن قیم فرماوان، اللہ تعالیٰ نے اگنور کیا، یہِ حظ چھُ میون ٹوٹھ کلیم اللہ، اتنا پیارا تھا، وجیہ، یوٗتاہ قدرِ وول، یوٗتاہ عزتہٕ وول۔ ہاں؟ اچھا، سُہ تٔمِس ملک الموت سُنٛد قصہٕ تہِ آسِوٕ تۄہہِ پَے۔ ملک الموت پروٹوکال اوس نا، ملک الموتس اوس پٮ۪وان اجازت، یہِ حظ یہِ اجازت ہیوٚن، بیٚیہِ اوس پانے پٮ۪وان حضرت عزرائیل، ییٚمِس ناو چھُ آمُت کُنہِ رِوایتن منٛز ملک الموت، تٔمِس اوس پانے، سُہ اوس نہٕ پننٮ۪ن اسسٹنٹن سوزان کینٛہہ۔ نبیَن تہٕ رسوٗلن نِش اوس ملک الموتس پٮ۪وان پانے یُن، بیٚیہِ اجازت ہٮ۪تھ، پروٹوکال اجازت ہٮ۪تھ، مےٚ اوس تُہُنٛد روح قبض کرُن۔ موسیٰ علیہ السلام اِنسٲنی شکلہِ منٛز آو، موسیٰ علیہ السلام چھُ أمِس پنٛجہِ لگاوان، یہِ چھُ بُخٲری شریٖفس صحیح حدیث۔ اتھ کرٕ بہٕ اکھ کتھ عرض، تہٕ وۄنۍ دِ مےٚ حدیث کمپلیٖٹ کرُن، تَمہِ پتہٕ کرٕ بہٕ سُہ کتھ عرض۔ سُہ چھُ واپس گژھان اللہ تعالیٰ ہَس نِش، پتہٕ اللہ تعالیٰ ہَس شکایت کران ملک الموت۔ بہرحال، سُہ کیٛاہ چھُ واقعہ گژھان، سۄ چھو تۄہہِ پَے کہِ گاوِ پٮ۪ٹھ ییٖتیٛاہ یِم حظ یِم وال چھِ، تیٖتیٛاہ حظ دِمو أسۍ أمِس ؤری، تَمہِ پتہٕ چھُس مگر توتہِ زُو دیُن۔ سُہ چھُ موسیٰ علیہ السلام سُہ واپس یِوان، اے کلیم اللہ، اللہ تعالیٰ ہن فرمووُن یِتھ کٔنۍ۔ دوٚپمَس، اچھا، ییٖتیٛاہ ؤری مِلن مےٚ وٲنٛسہِ منٛز؟ پتہٕ، تَمہِ پتہٕ ٲسۍ تۄہہِ توتہِ روح پنُن حوالہٕ کرُن۔ ہتا ییٚلہِ گوٚو تیٚلہِ، تَمہِ وقتہٕ تہٕ تیٚلہِ گوٚو وُنی، کر سا وُنی۔ مگر بہرحال، مُش لگٲوٕن ملک الموتس، یعنی موننٕے نہٕ پنُن روح دیُن۔ اگر بیٚیہِ کانٛہہ کرِ ہا، اللہ تعالیٰ سُنٛد غضب آسہِ ہا تٔمِس۔ مگر موسیٰ علیہ السلام اوس زیادٕ پہن وجیہ، اللہ تعالیٰ زیادٕ پہن ٹوٹھ۔ اللہ تعالیٰ ہن کوٚر یتحمل عنہ ما لا یتحمل عن غیرہ۔ بہرحال، ییٚتٮ۪تھ چھُ اَسہِ اکھ کتھ یاد تھاوٕنۍ۔ یتھ مےٚ چھُ وَنان اکھ حدیث مُبارک بیان کرُن، سُہ کرٕ بہٕ بیان، تَمہِ پتہٕ کرٕ بہٕ کینٛہہ کتھ بیان۔ یہِ حظ یہِ کتھ، گُزٲرِش اکھ۔ اللہ تعالیٰ فرماوان، ییٚمہِ ساتہٕ تُہۍ، اے مُسلمانو، اگر تُہۍ مومِن چھِو پانس دپان، اے شخصو، یہِ نا ٹٲٹھِس نبیَس تِتھ کٔنۍ اِزا واتنٲیِو، یِتھ کٔنۍ صلی اللہ علیہ وسلم، یِتھ کٔنۍ زن موسیٰ علیہ السلامس بنی اسرائیلن واتنوو اِزا۔ حالانکہ اللہ تعالیٰ ہن کوٚر سُہ کیٛاہ؟ مُبرا، یعنی بری تِمو اذیتو نِش، یِم زن تٔمِس ٹارچر کران ٲسۍ، تٔمِس بُرٕ بُرٕ کتھٕ ٲسۍ دپان، تِمو نِش کوٚر اللہ تعالیٰ ہن سُہ پاک تہٕ منزہ تہٕ پاک بری کوٚرُن۔ وکان عند اللہ وجیہا، سُہ اوس اللہ تعالیٰ ہس نِش اکھ قدرِ وول، اکھ یہِ حظ یہِ حیثیت وول، تھزرٕ تہٕ بجرٕ وول۔ اچھا، حضرت موسیٰ علیہ السلام، تٔمِس مُتعلق کیٛاہ اوس؟ تٔمِس مُتعلق یِوان یہِ فرماونہٕ، بنی اسرائیل، یہِ چھُ یہِ حظ یہِ بُخاری شریفس منٛز یہِ حدیث، مسلم شریفس منٛز تہِ متفق علیہ، کہِ بنی اسرائیل ہسا ٲسۍ، تِم ٲسۍ آسان سرٛان کران عریاناً، یعنی ننگے۔ تِم ٲسۍ ننگے کران سرٛان دٔریاوس منٛز، دٔریاوس اندر، نٮ۪بر نہٕ کینٛہہ، دٔریاوس۔ تہٕ موسیٰ علیہ السلام تہِ اوس سرٛان کران، مگر موسیٰ علیہ السلام اوس افضل، یعنی یہِ چھُ جٲیز اوسمُت تِمن منٛز۔ تہٕ بلکہِ علامہ ابن حجر فرماوان کہِ یہِ حدیث ہسا چھُ دلالت کران کہِ اگر انسان دٔریاوس اندر آسہِ سرٛان کران، سُہ ہیٚکہِ ننگے تہِ سرٛان کٔرِتھ۔ اگر دٔریاوس اندر آسہِ سرٛان کران، سُہ ہیٚکہِ بالکل عریان سرٛان کٔرِتھ۔ تہٕ بہرحال، موسیٰ علیہ السلام اوس افضل طریٖقہٕ یہِ، تِم ٲسۍ سارے لُکن سۭتۍ جنرلی مِلِتھ سرٛان کران کینٛہہ، بلکہِ تِم ٲسۍ الگ تھلگ کُن سرٛان کران۔ تہٕ رِوایتن منٛز آمُت کہِ لُکھ بیٖٹھۍ کتھٕ کرنہِ، "ہو، أمِس ہا چھےٚ ہُہ کیٛاہ تام یتھ کٔمی، أمِس ہا چھُ ہرنیا چھُ سا"، لفظٕے چھُ آمُت یُتھُے، ہرنیا چھُس کیٛاہ تام، تہِ چھِ أمِس بٮ۪مٲرۍ۔ یہِ نہ چھُنہٕ اَسہِ پَنُن یہِ، کیٛاہ چھُ اَتھ ناو، دِوان یہِ پَنُن یہِ ستر ظٲہِر گژھنہٕ کینٛہہ، یُتھ نہٕ أمۍ سٕنٛز سۄ بٮ۪مٲرۍ گژھِ مُنکشف۔ اس لیے چھُ یہِ ژوٗرِ ژَلان، یِم بیٖٹھۍ کَتھٕ کَرِ۔ یہِ چھُ صحیح رِوایت۔ یِم اللہ تعالیٰ فرماوان، اللہ تعالیٰ ہن کِتھ کٔنۍ کوٚر بری موسیٰ علیہ السلام، فبرأہ اللہ مما قالوا۔ یہِ زَن تِم دَپان ٲسۍ، تَمہِ نِش کِتھ کٔنۍ کوٚر بری؟ اَکہِ لَٹہِ چھُ آسان موسیٰ علیہ السلام سرٛان کران، یہِ چھُ پَلو تھاوان کَنہِ پٮ۪ٹھ، معجزٲتی طور کٔنۍ چھِ لگان پَکنہِ، کٔنۍ چھِ نیران۔ یہِ حظ چھُ بُخاری تہٕ مُسلِمَس منٛز، مےٚ کوٚر عرض، یہِ چھُ مُتفق علیہ۔ اَمہِ پَتہٕ کَرٕ بہٕ اَکھ کَتھ عرض یہِ حدیثَس مُتعلِق تہٕ اِنشاء اللہ سۄ گژھِ کَتھ کٕلیر۔ بہرحال، اللہ تعالیٰ فرماوان، یہِ حظ یہِ ٹوٹھ نبی فرماوان صلی اللہ علیہ وسلم، سۄ کٔنۍ گٔے پَکان۔ موسیٰ علیہ السلام چھُ پَتہٕ پَتہٕ کَنہِ دِوان کرٛٮ۪کہٕ، اے ثوبی حجر، ثوبی حجر، اے کٔنی گوٚے کینٛہہ، کوٚت گٔیَکھ، مےٚ دِ پَلو، مےٚ دِ پَلو۔ ییٖتِس کالَس تِم برونٛہہ کُن وٲتۍ، ٹوٹھ نبی فرماوان صلی اللہ علیہ وسلم، حضرت موسیٰ علیہ السلام ووت برونٛہہ کُن، تِم گٔے نا، سُہ چھُنا عریان، بٕتھِ کَنۍ گوٚو کھڑا کَمَن؟ بنی اسرائیلَس بٕتھِ کَنۍ۔ بنی اسرائیل ییٚلہِ موسیٰ علیہ السلام وُچھ، تہٕ تِم چھِ قسم کھٮ۪وان، واللہ، ہے، یہِ چھُ موسیٰ بالکل ٹھیٖک، اس کو تو کوئی پرابلم نہیں۔ ہم تو سمجھ رہے تھے موسیٰ چھِ پرابلم، أمِس چھُ ہرنیا، أمِس چھُ کیٛاہ تام، مگر یہ تو بالکل ٹھیک ہے۔ تہٕ اللہ تعالیٰ تی فرموو، فبرأہ اللہ مما قالوا۔ اللہ تعالیٰ اوس یہِ ثٲبت دیُن کٔرِتھ، یو، أمِس ہا چھُنہٕ میٲنِس کلیمس کِہیٖنۍ پرابلم، he is fit، أمِس چھَنہٕ کٕہٕنۍ تہِ پرابلم۔ تُہۍ کَتھ چھِو أمِس مطعون ظن کران؟ بہرحال، تہٕ پتہٕ حضرت ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، تتھ کنہِ لگٲے شیٚے کِنہٕ ستھ ضرب، شےٚ یا ستھ ضرب، یِم زن وُنہِ تہِ چھِ تتھ کنہِ پٮ۪ٹھ۔ واللہ اعلم سۄ کٔنۍ آسہِ ہا کیٛاہ آسہِ ہا، سۄ چھِ الگ کتھ وۄنۍ۔ مگر اتھ چھُ اَسہِ اکھ کتھ یاد تھاوٕنۍ، أسۍ دپو یہِ کٔنۍ، پتہٕ کِتھ کٔنۍ دیُت موسیٰ علیہ السلام تٔمِس کرٛٮ۪کھ، اے کٔنۍ، کٔنۍ چھےٚ انسان، تٔمۍ بوٗز۔ مگر تتٮ۪تھ اگر وٕچھو، تتٮ۪تھ چھِنہ کٔنۍ معجزٲتی طور زن انسانن ہٕنٛدۍ پٲٹھۍ یا جانورن ہٕنٛدۍ پٲٹھۍ پکان تہٕ دوان۔ سُہ توے لوے ناد، اے کٔنۍ کوٚت گٔیکھ، مےٚ دِ پَلو، مےٚ دِ پَلو۔ نتہٕ چھا کٔنۍ کانٛہہ تہِ چیٖزا یتھ ناد یی لاگنہٕ؟ ہاں، گٔے اکھ کتھ، اتھ چھِ سۄ تشبیہ یِوان دِنہٕ۔ کیازِ کہِ کٔنۍ بنے امہِ وقتہٕ زن ٲس سۄ، سُہ اوس جامد، سۄ بنے غیر جامد، سۄ بنے موٗویبل۔ توے کِنۍ آو دیُت تٔمِس موسیٰ علیہ السلامن تیُتھُے حرفِ ندا، اے کٔنی رُکی، مےٚ دِ پَلو۔ ثوبی حجر، ثوبی حجر، اے پتھر میرے کپڑے، اے پتھر میرے کپڑے۔ بہرحال، اللہ تعالیٰ، یہِ چھُ اکھ معجزٲتی، اتھ چھُ اکھ چیٖز یاد تھاوُن، احادیثن رِجیکٹ کرُن آوُٹ رایٹلی، یہِ چھَنہٕ سہل کتھ کینٛہہ۔ قرآنِ پاکٕچ تفسیٖر چھِ أسۍ پران، مگر حدیث چھُ، یہِ چھُ اکھ واسٹ علم اکھ، یہِ چھُ اکھ سمندر۔ یعنی یوٗتاہ تُہۍ ڈیٖپ اتھ منٛز گٔژھِو، تیوٗتاہ وٕچھِو تُہۍ سرٛنٮ۪ر، تیوٗتاہ سرٛنٮ۪ر وٕچھِو۔ حدیثس کرُن، آز چھُنہ اکھ تاو نہ، کیٛاہ دپو، یہِ زن بہٕ اکھ حدیث اوس ہُتھ پننِس بٔڑِس، یُس حظ اَسہِ کلاس چھُ، مین کلاس، تتھ منٛز پٔتمہِ لٹہِ پریو اَسہِ حدیث، ٹوٹھ نبی صلی اللہ علیہ وسلم فرماوان کہِ تُہۍ ہا وٕچھِو ٲخر زمانن منٛز کذابیٖن، دجالیٖن، اپزیرۍ آسن نا تۄہہِ بٕتھِ کنہِ، تِم آسن تۄہہِ تِم کتھٕ دپان یِم زن نہ تۄہہِ آسن بوزمژٕ، نہ تُہنٛدیو آباؤ اجدادو۔ کسی نے وہ بات نہیں سنی ہوگی۔ ہاں، وَإِيَّاكُمْ وَإِيَّاهُمْ۔ بہٕ چھُس تۄہہِ یہِ حُکُم دِوان کہِ تُہۍ بٔچِو تِمن نِش تہٕ تِم تھٲیِو پانس نِش دوٗر، کیازِ کہِ لا یفتنکم، تہٕ یُتھ نہٕ تِم، ولا یضلونکم، یُتھ نہٕ تِم تۄہہِ گُمراہ کرن تہٕ فتنس منٛز تراون، ہٮ۪س کٔرِو، ان سے بچے رہو۔ یعنی ٹوٹھ نبی فرموو صلی اللہ علیہ وسلم، یِم تۄہہِ نَیہِ نَیہِ کتھٕ آسن دپان، تِم کتھٕ نہ چھِ تُہنٛدیو اسلافو تِم بوزمژٕ، نہ تِمو کرمژٕ، نہ لیچھمژٕ۔ وہ نیا نیا، اوہو ہو، یہِ چھُ نٔوٕے کتھا دپان، ان سے بچ کے رہو، کیازِ کہِ تِم چھِ دجال، کذاب و جھوٹے، وہ تم کو کہیں گمراہ نہ کرے۔ بہرحال، کتھ چھےٚ یِتھ کٔنۍ کہِ حدیث کِس بارس منٛز تراوان چھِ واریاہ لُکھ شک، معاذ اللہ۔ مسئلہٕ چھُ، یہ حدیث ہے، بالکل ہوا ہوگا، کیوں نہیں ہوگا؟ یہ مسلم شریف میں ہے، بخاری شریف میں ہے، متفق علیہ ہے۔ وۄنۍ چھُ اکھ کتھ آسان، حدیثس منٛز چھُ أکِس، 7:57 گٔے، یوٗنس صٲب آو وۄنۍ، ہاں، یہِ تھٲیِو ٹایم یاد۔ تہٕ یہِ حظ یہِ، کیٛاہ چھُ اَتھ ناو؟ اکھ چیٖز چھُ علل، علل الحدیث، علوم الحدیث، حدیثس منٛز چھُ اکھ علم، علمِ علل الحدیث، یعنی ہِڈن ڈِفیکٹس۔ یعنی حدیثس منٛز ہِڈن ڈِفیکٹ ژھانٛڈُن۔ یہِ چھُ اکھ تیُتھ باریٖک تہٕ لطیٖف حدیث، یہ کوئی، یہِ حظ یہِ لطیٖف ساینس، یہ کوئی ہر ایک کے بس کی بات نہیں ہے۔ یہِ چھُ واریاہ ڈِفکلٹ علم اکھ۔ یعنی حدیث باسہِ تۄہہِ ظٲہِرن صحیح، مگر تتھ آسہِ کانٛہہ نتہٕ کانٛہہ علت، کانٛہہ نتہٕ کانٛہہ کمزوری، کانٛہہ نتہٕ کانٛہہ ڈِفیکٹ۔ مگر وہ مجھ کو، نصیر صاحب کو، نثار صاحب کو، طارق صاحب کو سمجھ نہیں آئے گا، یونس صاحب کو سمجھ نہیں آئے گا، ہم کو نہیں سمجھ آئے گا وہ۔ تتھ خٲطرٕ گژھِ آسُن امام ترمذی رحمہ اللہ، اس لیول کا عالم ہونا چاہیے، ییٚمِس زن ییٖژاہ اِن ڈیپتھ نظر آسہِ کہِ سُہ آسہِ حدیثس پٮ۪ٹھ یکدم تھپھ کران کہِ او، یہِ چھُ ظٲہِرن صحیح، مگر اتھ ہا چھُ علت یِتھ کٔنۍ، یِتھ کٔنۍ۔ مثال کے طور پر امام ترمذی، علل ترمذیس منٛز فرماوان رحمہ اللہ، تِم فرماوان کہِ یہِ حظ یہِ أسۍ کرو آز ییٚتھۍ پٮ۪ٹھ اختتام انشاءاللہ، یتھ آیہِ کریٖمس پٮ۪ٹھ، بہٕ کرٕ نہٕ زیادٕ کینٛہہ، نماز تہِ چھِ۔ تِم فرماوان زٕ حدیث چھِ یِم زن اگرچہِ صحیح چھِ، بالکل سندن صحیح چھِ، متن تہِ صحیح چھُ، مسلمس منٛز، مسلم شریف وغیرہس منٛز چھِ، مگر تِمن پٮ۪ٹھ چھُنہٕ امت اسلامیُک، امتُک عمل روٗدمُت کینٛہہ، اس لیے ان میں علت ہے یہ، ہم ان پر عمل نہیں کرتے۔ کیازِ کہِ سانیو اسلافو کوٚر نہٕ تتھ پٮ۪ٹھ عمل کینٛہہ، سانیو ائمو کوٚر نہٕ تِمن احادیثن پٮ۪ٹھ عمل کینٛہہ، اس لیے یہ ان کی علت جانی جائے گی، ان کو ہم ترک کرتے ہیں۔ زٕ حدیث، گۄڈٕنیُکُے حدیث چھُ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ روایت کران کہِ ٹٲٹھۍ نبی کوٚر جمع بین الصلاتین صلی اللہ علیہ وسلم۔ ٹٲٹھۍ نبی کوٚر صلی اللہ علیہ وسلم جمع بین الصلاتین، حالانکہ نہ اوس کانٛہہ خوف تہٕ نہ اوس موسمٕے خراب، نہ اوس کانٛہہ خوف، نہ اوس موسم خراب۔ یہ مسلم شریف وغیرہ میں حدیث موجود ہے، صحیح حدیث۔ کہِ ٹٲٹھۍ نبی کوٚر جمع بین الصلاتین یتھ صوٗرتس منٛز تہِ کہِ حالانکہ نہ اوس تِمن کانٛہہ خوف تہٕ نہ اوس، کیٛاہ چھُ اتھ ناو، نہ اوس روٗد وغیرہ یہِ پٮ۪وان کینٛہہ۔ حضرت علیہ الصلوۃ والسلام نے تب بھی پڑھا۔ مگر امام ترمذی فرماوان، اس چیز پر امت میں کسی نے عمل نہیں کیا۔ کٲنٛسہِ امامن کوٚر نہٕ اتھ پٮ۪ٹھ عمل۔ اگرچہ یہ سنداً صحیح ہے، متناً صحیح ہے، مگر اتھ منٛز چھُ چھُپِتھ ڈِفیکٹ، علت۔ یہِ علت تٔر أمۍ سٕے امامس فکرِ، یہِ ترِ نہٕ نارملی، ہیٚکہِ نہٕ بیٚیہِ کٲنٛسہِ فکرِ تٔرِتھ۔ سو أسۍ ہسا چھِنہٕ یہِ حدیث یک طرف تراوان، we don't, أسۍ چھِنہٕ اتھ پٮ۪ٹھ عمل کران، ہم اس پہ عمل پیرا نہیں ہوتے، کیازِ کہِ سانیو علماء، اتھ چھُنہٕ، وٕچھِو حظ، اسلامس منٛز چھُنہٕ میجارٹی چلان کینٛہہ، میجارٹی یہِ کرِ، أسۍ کرو تی، نہیں، ہم علماء کی بات دیکھتے ہیں۔ میجارٹی یعنی عام انسانن چھِنہٕ أسۍ وٕچھان کینٛہہ، ہم اگر دیکھتے ہیں علماء کی طرف نظر رکھتے ہیں۔ ائمہ میں سے کسی نے اس حدیث پر عمل نہیں کیا، ہم اس پر عمل نہیں کریں گے، اگرچہ یہ صحیح تہِ چھُ۔ ٹھیٖک چھا؟ اچھا، بیٛاکھ حدیث تِم شراب کِس بارس منٛز، اگر اکھ شخص ترٛیٚیہِ لٹہِ رٔٹِن شراب چٮ۪وان، اس کو کوڑے دے دو، ژوٗرمہِ لٹہِ رٔٹِن، اس کو قتل کرو۔ یہ حدیث صحیح ہے، لیکن ہم اس پہ عمل نہیں کریں گے، کیونکہ امت نے اس پر عمل نہیں کیا۔ امتن مونُے نہٕ، سانیو ائمو کوٚر نہٕ یہِ تسلیٖم۔ اتھ منٛز چھُ ہِڈن ڈِفیکٹ، اس میں علت موجود ہے۔ اتھ منٛز چھُ اکھ تیُتھ ڈِفیکٹ یُس زن ہِڈن چھُ، سب کو وہ دکھے گا نہیں۔ پتہٕ چھِ تِم تتھ پٮ۪ٹھ زیٖٹھ تفصیٖل علل ترمذی منٛز بیان کران، زیٖٹھ تفصیٖل تتھ پٮ۪ٹھ بیان کران۔ بہرحال، کتھ چھُ مےٚ یِتھ کٔنۍ وَنُن کہِ حدیثس گژھِ نہٕ رِجیکٹ کرُن آوُٹ رایٹ کینٛہہ۔ مےٚ باسیو عجیٖبٕے، یا مےٚ باسیو یِہوٚے، بہٕ چھُس یِہوٚے ایپالوجیٹک اندازہ ہیوٗ اختیار کران، بہٕ چھُس منٛدچھان یہِ حدیث وننس۔ یار، ایسے نہیں ہوتا حدیث کے بارے میں۔ بہٕ چھُس منٛدچھان تہٕ بہٕ کرٕ تتھ رِجیکٹ۔ نہیں، اگر شمس بابا وَنہِ تہٕ بہٕ کرٕ تتھ رِجیکٹ، تتھ حدیثس کرٕ بہٕ رِجیکٹ۔ مےٚ باسیو حضرت موسیٰ علیہ السلام کِتھ کٔنۍ اوس سرٛان کران، پتہٕ کِتھ کٔنۍ پٔچ سۄ کٔنۍ، پتہٕ کِتھ کٔنۍ گوٚو۔ اچھا، مٔچھ اگر بہٕ ترٛاوَن، ٹوٹھ نبی چھُ مےٚ حُکُم دِوان، اگر مٔچھ تُہنٛدِس مشروٗبس منٛز پیٚیہِ، سُہ ٲسِن کڑان ڈُبٲوِتھ۔ ارے بھائی، یہ حدیث صحیح ہے، آپ انکار کیسے کرتے ہیں؟ آپ انکار نہیں کر سکتے۔ Don't be a rejectionist of the hadith. Hidden defect ہیٚکہِ ٲسِتھ، یس، I agree, مگر سُہ ہِڈن ڈِفیکٹ ہیٚکہِ نہٕ ایرا گیرا نتھو کھیرا وٕچھِتھ کینٛہہ۔ تَتھ خٲطرٕ چھِ آسان بقولِ امام شافعی رحمہ اللہ، یعنی یہِ زَن تِم أکِس، یہِ چھِ دِوان، 16 16، 17 17 ؤرین چھِ آسان یَڈ خٲلی تھاوٕنۍ، تاکہِ نیٚنٛدٕر کھسہِ نہٕ کینٛہہ۔ یہِ چھُ امام شافعی فرماوان، تاکہِ نیٚنٛدٕر کھسہِ نہٕ کینٛہہ، نیٚنٛدٕر کھسہِ نہٕ کینٛہہ، سُہ گۄبہِ نہٕ کینٛہہ اور وہ علم سیکھے۔ 16 16، 20 20 ؤرین، یہِ چھَنہٕ سہل کَتھ کینٛہہ۔ بہٕ وۄتھس تہٕ بہٕ ہٮ۪تہٕ، یہِ چھُ بُخٲری شریٖفُک حدیث، یہِ کیٛاہ چھُ امام بُخٲری یَن حدیث تھوٚمُت؟ مذاق کرٕ بہٕ۔ نہیں، آسان بات نہیں ہے انگلی اٹھانا حدیث پر۔ خدا کی قسم، یہ بہت خطرے کی گھنٹی ہے حدیث پر ایسے انگلی اٹھانا۔ بہرحال، اللہ تعالیٰ کٔرِن اَسہِ فضل، اَسہِ کٔرِن سارنٕے کرم پَنُن، اَسہِ دِیِن احادیثن پٮ۪ٹھ تھپھ کرنُک توفیق۔ تہٕ بہرحال، یَتھ 69 آیتہِ منٛز چھُ اللہ تعالیٰ اَمہِ پتہٕ تہِ یُس زَن ٲخری زٕ آیتہٕ چھےٚ، 70، 71 تہٕ 72 تہٕ 73، تَتھ منٛز تہِ چھُ بیسِکلی تی کہِ اللہ تعالیٰ مومنَن یی فرماوان، ہو، حٮ۪س کٔرِو، تُہۍ ما کٔرِو موسیٰ علیہ السلامن، موسیٰ علیہ السلامس سۭتۍ کینٛہہ اذیت واتنٲوُکھ، تُہۍ ما واتنٲوِو ٹٲٹھِس نبیَس تِتھ کٔنۍ اذیت کینٛہہ، یِم کَتھٕ فضوٗل کَتھٕ کٔرِتھ کہِ أمۍ کوٚر نۄشہِ سۭتۍ نکاح۔ نہیں، حالانکہ موسیٰ علیہ السلام ہسا کوٚر، یِتھ کٔنۍ موسیٰ علیہ السلام بری کوٚر اللہ تعالیٰ ہن، ایسے ہی ہم نے بھی اپنے نبی کو بری کیا۔ کیسا بیٹا زید ان کا، کیسا متبنی، یہ تو حرام ہے۔ اور زینب کِس نۄش منٛز؟ ہم نے، وکان عند اللہ وجیہا، موسیٰ علیہ السلام اوس اللہ تعالیٰ سۭتۍ قدرِ وول تہٕ ٹوٹھ نبی چھُ تَمہِ کھۄتہٕ قدرِ۔ بہرحال، اللہ تعالیٰ ہن کوٚر اَتھ منٛز انٹروین بذاتِ خود، تہٕ ٹوٹھ نبی علیہ الصلوۃ والسلام قۄدرٔتی تِم ٲسۍ اَمہِ نِش مُبرا، یہِ ٲس نہٕ کانٛہہ غلطی یۄس زَن تِمو کٔر، نعوذ باللہ، یہِ اوس اللہ تعالیٰ سُنٛد حُکُم ییٚمیُک تِم تعمیٖل کران ٲسۍ۔ تہٕ آز کرو یَتھ پٮ۪ٹھ اختتام۔ اللہ تعالیٰ دِیِن اَسہِ توفیق کتاب و سُنتس پٮ۪ٹھ عمل کرنُک، تہٕ اَسہِ دِیِن تِتھَے کٔنۍ قرآنِ پاکس تھپھ کرنُک تہٕ ٹٲٹھِس نبی سٕنٛدِس صلی اللہ علیہ وسلم سُنتس تھپھ کرنُک، یِتھ کٔنۍ زن اَسہِ ٹٲٹھۍ نبی حُکُم دیُت واقعاتن۔ تہٕ اَسہِ دِیِن یِم زن ائمہ مضلین چھِ، یعنی یِم گمراہ کرن وٲلۍ، یِم زن مارکیٹس منٛز واریاہ چھِ، اللہ تعالیٰ دِیِن اَسہِ توفیق تِمن نِش بچنُک تہٕ تِمن نِش، یہِ حظ یہِ، یِتھ کٔنۍ ٹٲٹھۍ نبی فرموو، وَإِيَّاكُمْ وَإِيَّاكُمْ، وَإِيَّاهُمْ وَإِيَّاكُمْ، تِمن نِش دوٗر روزنُک توفیق تہٕ تِم پانس نِش دوٗر تھاونُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.